اسہِ حظ ٲسۍ کران یہِ کٲم برونٛٹھ کالہِ بابہٕ صٲب، پتہٕ ٲسۍ أسۍ تٔمِس نِش بیٚہوان، سُہ اوس دپان یہِ ہسا لگی ژےٚ کُنہِ وقتہٕ ضوٚرتھ، یہِ چیٖز بناو سا. پتہٕ حظ اوسُس بہٕ تٔمِس نِش بیٚہوان، اوس مےٚ سُہ ہیٚچھناوان، بناوان اوس مےٚ نوٚم چیٖز. تہٕ گۄڈٕنیتھ دِتُن مےٚ یتھ گایڈنس، سُہ بناو سا گۄڈٕ پتٕج. پتٕج ٲس سُہ چیٖز، غُربتس منٛز ہسا اوس یہِ پتٕج لگان سٮ۪ٹھاہ ضوٚرتھ، تہٕ تمہِ ساتہٕ ٲس نہٕ یہِ میٹنگ ویٹنگ أزِچ کِہینۍ. تِمن دۄہن ٲسۍ یِمے پتجہِ بناوان، پتہٕ حظ ٲسۍ أسۍ یِمے پتجہِ تراوان، تہٕ بہٕ اوسُس ونٛدس منٛز کم سے کم 4-5 بناوان یِم ونٛدس منٛز. تہٕ سکوٗل تہِ اوسُس بہٕ گژھان، بہٕ اوسُس دپان ہے اورٕ ییٚلہِ یِوان آسکھ یتھ سۭتۍ تھاو زٲنکٲری، یہِ لگی کُنہِ وقتہٕ ضوٚرتھ. تہٕ شُکُر محبوٗدی برعکس کُن، آز باسیٚو مےٚ اہن سا بابہٕ صٲبن چھِ مےٚ دِژمٕژ تربیت اصل. یتھ پٮ۪ٹھ چھنہٕ کٕہٕنۍ بٮ۪مٲرۍ، کٕہٕنۍ تہِ بٮ۪مٲرۍ. اگر أسۍ وٕنکیٚس چھِ تراوان وٕنکیٚنٕچ میٹنٛگ، کالہٕ چھِ تراوان، صُبحس چھُ آسان نفر بٮ۪مار پیوٚمُت، یہِ ہسا دِلہِ ہے مےٚ ہسا کٔر کمرس دود، یتھ پٮ۪ٹھ اوس نہٕ دود وود آسان نہ حظ کِہینۍ. پتجہِ علاوٕ حظ چھِ ہٮ۪کان أسۍ بنٲیِتھ ژوٚنٛگی، یہِ حظ چھُ لگان ٲس برونٛٹھ کالہِ آسان یۄس یہِ مکانہٕ تِم ڈبہِ ہِشن، تِمنٕے پٮ۪ٹھ ٲسۍ آسان بیٚہوان تھاوان نظر نٮ۪بر کُنتھ. امہِ پتہٕ حظ چھِ أسۍ بناوان ہٮ۪کان بنٲیِتھ یہِ پُلہور تہِ چھُس بہٕ بناوان. یہِ پُلہور حظ اوس لگان ونٛدٕ کالس منٛز زیادٕ ضوٚرتھ، کیازِ آز چھِ پٕلاسٹِک بوٗٹھ ٲسۍ لاگان، تِمن پٮ۪ٹھ ٲس کھٕر گژھان، یتھ پٮ۪ٹھ ٲس نہٕ کھٕر گژھان، اتھ چھِ پیٚوان مُنٕچ دٔج أنٛدٕرۍ لگاوٕنۍ، امہِ سۭتۍ ٲسۍ کھۄر تہِ روزان ٹھیٖک، بیٚیہِ ٲس نہٕ کٕہٕنۍ بٮ۪مٲرۍ پوران اتھ منٛز. اگر حظ تمام دُنیاہس منٛز یِوان پھیٚرن ہاونہٕ، یہِ پُلہور تہِ گوٚژھ یُن ہاونہٕ، ییٚمہِ سۭتۍ اوس نہٕ کٕہٕنۍ آزار واتان. بہٕ حظ چھُس بیٚیہِ بناوان بہٕ کَنٕر، یہِ حظ چھِ لگان اِنٛدرس، اِنٛدٕر کتنس لگان. بیٚیہِ حظ چھُس بہٕ بناوان یہِ میوٕ ٹوٗکُر چھُس بہٕ بناوان، یۄس یِوان خلق گٔژھۍ گژھٕنۍ یِمن، یِم پتھ کُن یِم آز چھِ یِوان یِم پٕلاسٹِک چھِ یِمن منٛز چھِ بٮ۪مارِ، یتھ منٛز چھنہٕ بٮ۪مٲرۍ وٮ۪مٲرۍ کِہینۍ، یہِ چھُ صاف. تہٕ بیٚیہِ حظ چھُس بہٕ بناوان ہۄ ٲر، ٲر تہِ چھُس بہٕ ہٮ۪کان بنٲیِتھ، یہِ حظ لگان برونٛٹھ کالہِ کَلس پٮ۪ٹھ تھاوان ٲسۍ یۄس یہِ بور تُلان، بور اوس نہٕ ہِلان ہُکُن یوکُن کِہینۍ. مےٚ چھُ وٕنکیٚس بچہِ پنُن گرِ، سُہ چھُ پران یۄس یہِ ٹُویلتھس، تٔمِس چھُس بہٕ مٔنٛزۍ یِتھ کٔنۍ مےٚ پنٕنۍ بابہٕ صٲبن ووٚن، تٔمِس چھُس بہٕ دپان وَلے یارا یوٚت نَس یتھ تتھس نظر، یہِ چیٖز تھاو تہٕ ہیٚچھِتھ، یہِ لگی کُنہِ وقتہٕ ضوٚرتھ، یِتھ کٔنۍ مےٚ پنُن بابہٕ صٲب اوس ووٚنمُت. وۄنۍ چھِ وٕنکیٚنٕکۍ لُکھ، وٕنکیٚس چھِنہٕ یتھ زیادٕ ما گژھان یِم خام تما کینٛہہ، جِنٲبی علی، ییٚمہِ ساتہٕ یہِ گژھِ نہ نٮ۪بر نٮ۪بر، تہٕ پتہٕ ہٮ۪کن یتھ کُن لُکھ توجوٗ دِتھ. گِلاس تہِ ہٮ۪کو بنٲیِتھ، یہِ کینٛژھا آسہِ ٹیبٕل ہٮ۪کو، ٹیبٕل میٹ چھُ کینٛہہ، ٹیبٕل میٹ یا ڈور میٹ چھِ آسان دروازن تل تراوان، تِم تہِ ہٮ۪کو بنٲیِتھ، یہِ چھُ ڈور میٹ بنٲیِتھ. یتھ حظ چھِ زٕ قٕسم گاسہٕ پیٚوان لاگُن، اکھ قٕسم گوٚو یہِ چھُ جنگل کانہِ نیوٗدن ڈیل، امہِ سۭتۍ چھُ پیٚوان اتھ ڈِزاین کھالُن، ییٚمہِ سۭتۍ چھُ پیٚوان اتھ ڈِزاین کھالُن. أسۍ حظ چھِ کران اتھ کٲم، گاسہٕ چھِ آسان، یہِ گژھِ آسُن گاسہٕ ہوٚکھ، بیٚیہِ گژھِ آسُن نَیہِ ؤریہِ گاسہٕ، نٔیہِ ؤریہِ پرٛون چھُنہٕ لگان کینٛہہ. پتہٕ حظ چھِ أسۍ کران کٲم، یہِ چھِ گاسہٕ تھاوان وزنٲیِتھ، گرمہٕ حِسابس منٛز تراوان، وزناوان، پتہٕ تھاوان أڑِس گنٛٹس یا گنٛٹس تھاوان دمس، دمس تھاوان، پتہٕ حظ چھِ یہِ تھوڑا کران وۄب ہیوٗ، ادٕ چھِ ہٮ۪کان أسۍ پتہٕ دِنِتھ یہِ، پتہٕ چھِ دِوان، اتھ چھِ کڑان یہِ پرٛون یہِ گاسہٕ نہٕ گُیُن وُنۍ کڑان نٮ۪بر، پتہٕ چھِ ہٮ۪کان أسۍ یتھ لٲگِتھ.